عبدالله کاکپورس منٛز چھُ وٕنکیٚس اکھ پروگرام چلان، تمام دوستن چھِ گُزٲرِش یِمن اتھٕ کٲم تگان چھِ تِم أنِنۍ تِم چیٖز یوٗرۍ، ییٚتی کرن تِم اصل پٲٹھۍ کتھ باتھ یِمن سۭتۍ۔ ییٚتہِ چھِ جے کے بینک منیجر صٲب تہِ آمٕتۍ، اگر کٲنٛسہِ کانٛہہ شکایت چھِ تِم ونن ییٚتٮ۪ن، اگر کٲنٛسہِ کینٛہہ مُشکِلات آسن آمٕتۍ کامٮ۪ن منٛز۔ ییٚتہِ چھِ محکمہٕ سوشل ویلفیر، ییٚتہِ چھِ محکمہٕ آنٛگن واڑی یور کران، اگر کٲنٛسہِ کانٛہہ مسلہٕ چھُ تِم یِن یور، تِم کرن پننہِ مسلہٕ ٹھیٖک۔ یِمن یہِ بُڈٕ فنڈ تران، بیوا فنڈ تران، ہینڈیکیپٕڈ فنڈ تران، اگر تِمن کینٛہہ کتھ آسہِ پنٕنۍ تِم تہِ یِن یور، تِم ونن ییٚتہِ نمن، کیازِ سوشل ویلفیر محکمن پنٕنۍ یِم جان جان افسر، مطلب پنٕنۍ یِم ذمہٕ دار سوٗزمٕتۍ۔ اس وقت بلاک کاکا پورہ میں ایک اچھا پروگرام جاری ہے، سوشل ویلفیر تہِ چھِ ییٚتہِ، یِم بُڈٕ فنڈ وٲلۍ، بیوا فنڈ وٲلۍ، یِم تہِ ہینڈیکیپٕڈ پٔرسن یِم فنڈ دِوان چھِ، تِم ہٮ۪کن یور یِتھ، تِم ہٮ۪کن یِمن ؤنِتھ پنٕنۍ یِم مسلہٕ مسٲیل، یِمن یِم فارم بران چھِ تمہِ خٲطرٕ۔